اہن تاپن مۄکلو ٹیسٹ زُکامن مۄکلو مُشکٕے تتہِ کیاہ زن چھِ یِمن دوا بوتلن منٛز آب بٔرِتھ مٔنٛزۍ چھِ مےٚ سیوٚد شک گژھان یِمن سٹرپن منٛز شاید اوٹ بٔرِتھ فرق ییٚتہِ حظ اوس اڑٮ۪ن لُکن تپ تپ تِم حظ وٲتۍ اکتوٗبرس منٛز تہٕ گٔے جوٚم مگر تتہِ گوٚو سٲرسٕے الٹا پلٹ یِمن گوٚو ژھل سُہ حال چھُ تتہِ تیٖژاہ چھِ تۭر مےٚ باسان جٔمِس مرا لاین لداخس السلام علیکم ایوری ون ویلکم بیک ٹو مائی چینل مےٚ چھِ امید کہِ سٲری آسن ٹھیٖک پٲٹھۍ اصل پٲٹھۍ تو آز ہیٚڈ ڈیٹ 15th of January اور اگر بہٕ پٔتمہِ ؤریِچ کتھ کرٕ 15 January تام آسہٕ اسہِ 3 لاکھ شیٖن پیمژٕ بٹ یِہُس تھونس فلحال تھوٚپٕے تو مےٚ سوٗنٛچ بہٕ ہاوو تۄہہِ پٔتمہِ ؤری کینٛہہ شاٹس یِم زن مےٚ کیپچر چھِ کٔرمٕتۍ دِل تسلیہ موٗجوٗب یِہے تسلیہ ہِش گژھِ بہٕ تو یہ دیکھ لیجیے گایز آفتاب تہِ درٛاو صبحٲے صبحٲے کیا ہی نظارہ ہے یہ دیکھ لیجیے آپ کوتاہ شیٖن چھُ پیٚومُت سٲنِس علاقس مگر دھُند چھُ کَہر نا شِن دھُند تۄہہِ کُم بغیرت چھُ چھا چھُ تۄہہِ یہِ کُس لاجِک گوٚو اور یوٗسُک اگر أسۍ حال وٕچھو بہارس ٲسۍ توتہِ آسان آسمانس منٛز تِم سفید ٹیک آز چھِنہٕ تِم تہِ کِہیٖنۍ اور چارو طرف چھُ خۄشک سٲری تُہۍ ہیٚکِو وٕچھِتھ واریاہ لُکھ چھِ مےٚ وَنان کہِ شاکِر بھایی شیٖن کیازِ چھُنہٕ پیٚوان اَتھ حظ چھُ وجہہ یہِ کہِ وٕچھان کِتھ پٲٹھۍ چھُ زَن چھُس بہٕ ہیٚرِ ٹروپوسفیرس اِنچارٕج ایز ڈی سی وَنے بہٕ اوٚبرس وَنہِ ہے اَتہِ ترٛاو شیٖن پیٚتھ اہن ییٚلہِ مےٚ پانَس تام آسہِ ہے مےٚ آسہِ ہے تِہنٛدۍ وَننہٕ بغٲرٕے ترٛوومُت یِم حظ چھِ رۄبہٕ سٕنٛدۍ فٲصلہٕ کٔرِو تٔمۍ سٕے زار پار پروردِگارا بے شک أسۍ چھِ واریاہ گۄناہ گار ییٚمہِ کہِ وجہہ سۭتۍ جہنم ٲس گرمٕے زٔمیٖن تہِ تَتہِ گلوبل وارمِنٛگ گٔے کٕلایمیٹ چینٛج گوٚو وَندَس بَنیو بہار بہارَس بَنیو وَنٛدٕ اس لیے کٔرِو سُہ منٛگہٕ منٛگ کیازِ سُہ چھُ تَمہِ پَتہٕ تہِ غفوٗر الرحیٖم کٲشرو ٲسۍ پنٕنہِ آیہِ فُل تیٲری تھٲومٕژ کٔرِتھ وٕچھ حظ حمامس کیُتھ اوس یِمو زیُن تھوٚمُت ٹیپ ٹاپ مگر اسہِ ما ٲس پاے یتھ حظ چھِ اکھ زٔمیٖن نار کانٛگرِ ہُنٛد کیاہ مشکہِ ہُنٛد نہ چھُ پیٚوان ضروٗرت مطلب تۄہہِ چھا وٕچھمُت زٔمیٖن زٹھ ٹکر ترٛاوان وٕچھ حظ خۄشک سٲلی کیاہ چھِ وۄنۍ کرو أسۍ کٲم أسۍ سوزو یہِ زیُن جوٚم کیازِ یتھ گوٚو الٹا پلٹ تتہِ حظ چھُ وٕڑان برق تتہِ چھِ أمِچ ضروٗرت ہاں تتہِ چھُنہٕ لُکن حمام مگر بلاے سڑکن پٮ۪ٹھٕے زالن بناین کنٛگ اکھ تہِ رٹن کٲشرِس تہِ لٹہِ کرن وٕشنیر سو گایز جیسا کہِ آپ سب کو پتا ہے کہِ نو ڈیز ایوری ویر اِن کشمیٖر دیر اِز اےٚ لاڈ آف اینٹِسِپیشن گویِنٛگ اراوُنٛڈ ہر أکۍ کو اِنتظار ہے کہِ شیٖن کر پے اِنفیکٹ کینٛہن علاقن منٛز یا کینٛہن ڈِسٹرکن منٛز آو بالخصوٗص امہِ خٲطرٕ دُعا منٛگنہٕ نٮ۪مازن اندر کہِ خۄدایا ژٕ ترٛاو تہٕ شیٖن شیٖن کیازِ چھُنہٕ پیٚوان وٹ اِز دَ ریٖزن بِہایِنٛڈ أسۍ چھا گۄناہ گار اللہ تعالیٰ چھا اسہِ ناراض سُہ کرو نہٕ أسۍ وٕنکیٚس ییٚتِس ڈِسکس کینٛہہ نہ وۄنۍ کرٕ بہٕ پنٕنہِ ایریاہٕچ کتھ یا یِم تہِ ہِلی ایریاز چھِ کٔشیٖر منٛز اِرد گِرد ییٚتہِ زن شیٖن واریاہ زیادٕ پیٚوان چھُ ییٚتہِ اگر بہٕ نفرن دہن ونہٕ ؤنِو سا تۄہہِ چھُوا ویٚسن شیٖن گژھِ پیٚون دہ منٛز ونن ٲٹھ نفر ہے نہ وُنہِ چھُنہٕ اسہِ بکار فیبرؤریس منٛز پیٚیہِ تِکیازِ ہمے پتا ہے کہِ ییٚلہِ ییٚتہِ شیٖن پیٚوان چھُ ماحول چھُ گژھان سورُے ہیٚکٹِک چوٗنٛکہِ ییٚتہِ چھِ گورمینٹ تِژھ یِم زن مین ڈِسٹرکن ہِنٛدۍ ٹاوُن آسان چھِ تَتہِ چھِ دۄیہِ دۄہہِ ترٛیہِ دۄہہِ یِوان کانٛہہ شِنہٕ گٲڑِتھ تہٕ تُلہِ شیٖن پتہٕ چھنہٕ فار فلنٛگ ایریاہن ہِنٛز کتھا ییٚتہِ چھِ وُہہِ دۄہہِ ترٕٛہہِ دۄہہِ اگر آو کانٛہہ ٹھیکہٕ دار اتھ تہٕ اَدٕ تُلن شیٖن ییٚمہِ کہِ وجہہ سۭتۍ دٔلیٖل کیٛاہ گژھان ٹرانسپورٹ رِلیٹِڈ پرابلِم چھِ گژھان غریٖب چھِ زیادٕ پہمتھ سفر کران بِکاز شیٖنہٕ پینہٕ سۭتۍ چھُ کاروبار بنٛد گژھان اور بیاکھ اکھ بوٚڑ چیلینج شیٖن پینہٕ سۭتۍ بیماردٲری بیماردٲری چھِ اکھ بوٚڑ اکھ چیلینج روزان اسہِ امہِ مٔزیٖد چھُ بے شُمار مُشکِلات گژھان امہِ شیٖن پینہٕ سۭتۍ نو ڈاوُٹ شیٖن پینہٕ سۭتۍ ییٖتیاہ نۄقصانات چھِ امہِ کھۄتہٕ زیادٕ چھِ اتھ فٲیدٕ تہٕ سانٮ۪ن علاقن منٛز نہٕ شیٖن پیٚون یہِ چھُ اکہِ حِساب اکھ نیسسری اِوٕل اوٚور آل اگر أسۍ وٕچھو شیٖن پیٚون چھُ واریاہ فٲیدٕ منٛد جیسے ویجِٹیشن چھِ زیادٕ زیادٕ گژھان یہِ خۄشک زٔمیٖن چھِ تر گژھان اور یِہے تر زٔمیٖن چھِ پٕلانٹیشن پروڈکشن خٲطرٕ پایدار روزان تھرٛوٗ آوُٹ دَ ییر اگر نہٕ شیٖن پیٚیہِ گلیسیشن ریٹ چھِ گژھان زیادٕ واٹر لیول چھِ اِنکریٖز گژھان کٕلایمیٹ چینج چھِ گژھان اوٚور آل چھِ اینوارمینٹل ڈِسٹربنس گژھان اَمہِ سۭتۍ اور بوٚڑ اکھ چیٖز چھُ کہِ شیٖن یُس زن چھُ یہِ چھُ اللہ تعالیٰ سُنٛد اکھ نعمت اکھ اور پرٛٮ۪تھ کانٛہہ انسان چھُ نیچرلی اتھ پسنٛد کران شیٖن پیٚون پتہٕ شیٖنس منٛز اینجاے کرُن تہٕ اس سے بڑھ کر کچھ نہیں ہے بہرحال أسۍ منٛگو وۄنۍ اللہ تعالیٰ ہس یِتُے کہِ ژٕ ترٛاو وۄنۍ پنٕنے رحمتہٕ سۭتۍ رحمتُک شیٖن رحمتُک باران نو ییٚمہِ شیٖن نہ پینہٕ سۭتۍ حظ گٔے کٔشیٖر منٛز بٔڑ بارٕ پرابلِم ییٚتہِ حظ رٔٹِن لُکن ہٹۍ زُکام تپھ
تۭر ختم. بالکل چھُنہٕ کُنے چیٖزَس مَزٕ لگان. ژےٚ ٲسۍ تَن برونٛہہ کَنہِ کانٛہہ تہِ نعمت. اہن تاپن مۄکلو ٹیسٹ, زُکامن مۄکلو مُشکُے, تَتہِ کیٛاہ. تیٖژاہ چھُ لُکن ژاس, تیٖژاہ چھُ لُکن ژاس فُل کٔشیٖر اَندر. گرن منٛز چھُ تیوٗتاہ شور اَمہِ ژاسہِ سۭتۍ, اَتھ گژھِ نویِز پوٚلوٗشن گژھُن. اچھا, زَن چھِ یِمن دوا بوتلن منٛز آب بٔرِتھ. برونٛہہ ٲسۍ دوا ٹھنٛڈ زٕ چیٚوان, ژاسہِ اوس نہٕ نامو نِشانٕے کُنہِ روزان. آز حظ آسان دارین پٮ۪ٹھ لٲن لٲن قٕسمو قٕسمو دوا بوتلُک, فرق نہٕ کُنہِ. تیوٗتاہ چھِ کھٮ۪وان لُکھ ایزتھرومایسن ایزتھرومایسن. بناون واجی کمپنی کھٔژ آسمانس, أسۍ لارنہٕ یِم ژاسہِ زٔمیٖنس. مٔنٛزۍ چھِ مےٚ سیوٚد شک گژھان یِمن سٹرپن منٛز شاید اوٹ بٔرِتھ, فرقٕے نہٕ. وۄنۍ ییٚمِس ییٖژاہ اِمنِٹی سُہ تیوٗتاہ جُرتھ کٔرِتھ. مگر یِم لۄکٕٹۍ بچہِ, بٔڑ بُزرگ, یِم لارنہٕ یِن زٔمیٖنس کنٹِنیوٗ. اگر ٲس کہِ نِمو نہٕ دہن بہن سیکنڈن شاہ, سیوٚد چھُ زن یپٲرۍ تیزاب وۄتھان, کُنے باڈِچ تھر تھر وسان. بہرحال رۄبس منگو یوٗتٕے کہِ خۄدایا ژٕے چھُکھ رحم کرن وول, اسہِ کر رحم, بیٚیہِ کر تہٕ اسہِ شِفا. نمبر لاسٹ کتھ, تہٕ امہِ پتہٕ کرٕ بہٕ یہِ ویٖڈیو اختتام. وندو کہِ قہر وٕچھِتھ, ییٚتہِ حظ اوس اڑٮ۪ن لُکن تپ تپ, تِم حظ وٲتۍ اکتوٗبرسٕے منٛز تہٕ گٔے جوٚم. مگر تتہِ گوٚو سٲرسٕے الٹا پلٹ, یِمن گوٚو ژھل. سُہ حال چھُ تتہِ, تیٖژاہ چھِ تۭر, مےٚ باسان جیمِس مرلاین لداخس سۭتۍ. تیٖتیٛاہ ٲسۍ یِم اور ایٚکسایٹِڈ. اکتوٗبرسٕے منٛز گٔے, ژورن رٮ۪تن تھوٚوُکھ روٗم کٔرِتھ, ایڈوانس کِراے تھوٚوُکھ دِتھ. اچھا, وٕنکیٚس پھسے یِم تتہِ, یِم یی ہن واپس. اہن سُہ چھِ کِراے تتہِ بنٛد تہٕ کرن کیاہ. ژور مین ریٖزن چھُ کہِ کٲشُر کیازِ چھُ جوٚم گژھان. نمبر گۄڈنیُک ریٖزن, یِم زن مُلٲزِم حضرات, یِمن زن موٗ گژھان چھِ ونٛدس تور, رٮ۪تہٕ کالس یور, تہٕ تِم چھِ پنٕنۍ فیملی تہِ تُلان سۭتۍ, تِمن چھِ آسان باضٲبطہٕ گورمینٹ کواٹر ایلاٹ, گوٚو ٹھیٖک. نمبر دٔیِم حظ گٔے ییٚتِکۍ مُلٲزِم حضرات, چوٗنٛکہِ یَنہٕ پٮ۪ٹھ یِمن مودین کاس چوڑ, بایو میٹرک آو, یِمن چھُنہٕ سوٗد دِوان الڈل کرنہٕ. وۄنۍ چھِ یِمن یِوان یِم چھُٹین ہِنٛدۍ دۄہ, یِم چھِ لنچ پٮ۪ٹھ بُلبُل. یِمو حظ تھوٚو رٮ۪تہٕ کالی جوٗن جُلے یس منٛزٕے اَتہِ ڈیرٕ کٔرِتھ. نمبر ترٛیِم ریٖزن, مول موج چھِ آسان گرِ کُنُے, شُرۍ چھِ آسان نٮ۪بر پران, وۄنۍ چھِ یِم پانہٕ ؤنۍ بٲژٕ مشورٕ کران, وَلہٕ ییٚتہِ چھِ تۭر, بیٚہمو فِلحال دۄن ترٛین رٮ۪تن تَتہِ وٕچھنیرس, گوٚو ٹھیٖک. اور نمبر ژوٗرِم ریٖزن, یُس زن زبردست خطرناک ریٖزن چھُ, ہمسایس زالنہٕ خٲطرٕ چھُ کٲشُر گژھان جوٚم. أمِس جوٚم گژھن وٲلِس چھنہٕ یہِ عقل یِوان, ہو عادش وند, اگرے میانہِ سۭتۍ دزِ أمِس گژھِ وٕشنیر یورٕ آسہِ گرمس منٛز. بس حظ نیرن چھُ یہِ ہپٲرۍ چھِ لون ترٛٹھا آسان کھٔژمٕژ, ادٕ یہِ چھُ سونٛچان کڑو بیٚیہِ لاش کھنٛڈ, وۄنۍ کیاہ کھٮ۪مو کۄکر. یِمو پتہٕ مارچس منٛز واپس کُس آسہِ زِنٛد کُس نہٕ آسہِ. کُنُے تپ تپ جوٚم گژھنُک. اچھا, تتہِ چھِ دۄہس پیٚوان وُہ لٹہِ مشکہِ واٹر بوتلہِ آب بَرُن, پتہٕ چھُکھ پتہٕ دۄہس کران تپ تپ. یپٲرۍ چھُ کٔشیٖر کُن ترٛاوان نظر, اتِکۍ لُکھ چھِ وٕچھان, یِم چھِ تاپھ دِوان زنٛگن نرٮ۪ن, بیٚیہِ چھُ کٔشیٖر ہُنٛد موسم وٕچھان. تہٕ مےٚ چھِ باسان یِم آسن دۄہس ترٛےٚ ترٛےٚ ژور ژور ہیل وَدُن کرُن. خۄدایا اسہِ کیو گٔیو تمہِ ساتہٕ, أسۍ آیے یور. جوک سپاٹ, جوک سپاٹ. بہٕ چھُس تمام کٲشرٮ۪ن یِم زن جیٚمِس اندر چھِ بِہِتھ, تۄہہِ تُلو پنٕنۍ فیملی یتھ اُمیدس کہِ أسۍ کرو آرام, أسۍ کرو وٕشنیر. یہِ چھُ بڑٕ ٹھیٖک, یہِ چھُ حق آسان. گژھان چھِ سم ٹایمز موسمی حالات خراب, وار وار موسم گژھِ ٹھیٖک, تُہۍ یِیِو فُل موقعہٕ اینجاے کرنس, ییٚمہِ خٲطرٕ تُہۍ گٔیو. وۄنۍ گژھِ وار وٕشنیرس کُن. فیبرؤری رٮ۪تھ نیرو بڑٕ مزٕ سان, مارچس منٛز ییٖزیو مگر واپس, تتہِ چھُ گرم زیادٕ گژھان, تتہِ چھُ سفید گۄگر نیران زٔمیٖنو تل. سو گایز, اگر تۄہہِ یہِ ویٖڈیو پسنٛد آو فار وٹ سو ریٖزن, تہٕ یہِ ویٖڈیو چھُ کرُن لایک, بیٚیہِ چھُ یہِ ویٖڈیو زیادٕ کھۄتہٕ زیادٕ کرُن شیر. اور ہاں, اگر تُہۍ چنلہِ پٮ۪ٹھ نٔے چھِو, چنل کٔرِو سبسکرایب, کٔرِو تہٕ مِلو بیٚیِس کُنہِ ویٖڈیوس منٛز. تہٕ تتہِ سارنٕے اللہ حافظ.